السلام علیکم ناظرین، گلستان نیوزِ ہٕنٛدِس خصوٗصی پروگرامس منٛز چھُ تُہُنٛد خٲر مقدم تہٕ بہٕ چھُس تُہُنٛد میزبان ساحل امیٖن۔ ناظرین محترم، یِتھ پٲٹھۍ تُہۍ زانان چھِو زِ یتھ پروگرامس منٛز چھِ أسۍ مُختٔلِف بٮ۪مارٮ۪ن حوالہٕ کتھ کران تہٕ یِمن بٮ۪مارٮ۪ن ہٕنٛدٮ۪ن مٲہِر ڈاکٹرن چھِ أسۍ پننِس پروگرامس منٛز دعوت دِوان تہٕ تِمن نِش مُفیٖد مشورٕ حٲصِل کران۔ تہٕ اتھ سۭتۍ سۭتۍ چھِ ییٚمہِ پروگرامٕچ یہِ خصوٗصیت زِ لوٗکھ چھِ فون کال کٔرِتھ ذٲتی طور ڈاکٹر صٲبن نِش مُفیٖد مشورٕ حٲصِل کران۔ أزکِس پروگرامس منٛز یوٚدوَے أسۍ کتھ کرو نفسیٲتی بٮ۪مٲرِ حوالہٕ، یعنی ذہنی تناو تہٕ ذہنی دباوس حوالہٕ کتھ کرو، امہِ برونٛہہ زِ پروگرامٕچ شروٗعات کرو، تمام ناظریٖنن روزِ میانہِ طرفہٕ گُزٲرِش زِ یوٚدوَے تُہۍ یتھ پروگرامس منٛز شرکت کرٕنۍ چھِو یژھان، تہٕ تیٚلہِ گژھِ کوٗشش کرٕنۍ یتھ بٮ۪مارِ حوالہٕ أسۍ کتھ چھِ کران تہٕ تٔتھۍ بٮ۪مارِ حوالہٕ گژھِ تُہُنٛد پنُن سوال تہِ کرُن تہٕ اتھ سۭتۍ سۭتۍ کال کرنہٕ وِزِ گژھِ خیال تھاوُن، اگر تُہنٛدِس کمرس منٛز ٹی وی سیٹ آن چھُ، تمِچ آواز گژھِ بالکل بنٛد کرنہٕ یِنۍ، یُتھ زن تُہنٛز آواز صحیح پٲٹھۍ سٲنِس پروگرامس منٛز واتہِ تہٕ ڈاکٹر صٲب تۄہہِ پنُن مُفیٖد مشورٕ دِتھ ہٮ۪کن۔ تہٕ ناظرین محترم، کرو پروگرامٕچ شروٗعات تہٕ سانہِ أزکہِ پروگرامٕکۍ مہمان خصوٗصی چھِ ڈاکٹر عبدالماجد صاحب، یِم زن وادی ہٕنٛدۍ معروٗف مٲہِرِ نفسیات چھِ تہٕ وادی اندر پنٕنۍ خدمات انجام چھِ دِوان۔ ڈاکٹر صٲب، پروگرامس منٛز چھُ تُہُنٛد سٮ۪ٹھاہ خٲر مقدم۔ السلام علیکم، شُکریہ۔ ڈاکٹر صٲب، امہِ برونٛہہ زِ لُکن کیٛاہ سوال آسن تِہنٛدٮ۪ن ذہنن اندر تہٕ تِم کیٛاہ پرٛژھن تہٕ أسۍ کرو کالر شٲمِل۔ مختصرن روزِ میون سوال اکھ کہِ ذہنی تناو یا ذہنی دباو، اگر أسۍ موجودٕ صورت حالس منٛز پوٗرٕ دُنیاہس سۭتۍ سۭتۍ جموں کٔشیٖر تہٕ خاص کر وادی کٔشیٖرِ پٮ۪ٹھ نظر ترٛاوو، تہٕ سانہِ کھۄتہٕ زیادٕ علم چھُ تۄہہِ امہِ موٗجوٗب کہِ تُہۍ چھِو یِتھٮ۪ن پیشنٹن سۭتۍ، یِتھٮ۪ن مٔریٖضن سۭتۍ پانہٕ ڈیٖل کران، تہٕ موقعہٕ چھِ واریاہ، یعنی واریاہ تِم ریٖزن چھِ ییٚمہِ سۭتۍ انسان سٹرس یا ڈپریشنُک شکار ہیٚکہِ سپدِتھ۔ ییٚتہِ وادی ہٕنٛدۍ حالات چھِ، ییٚتہِ بے روزگٲری چھِ یا دوٚیِم کینٛہہ چیٖز چھِ، تتہِ چھُ کورونا وایرس تہِ یِوان بوٚڑ وجہ وننہٕ، تہٕ یہِ کرو أسۍ تۄہہِ نِش زاننٕچ کوٗشش کہِ کورونا وایرسس منٛز چھا یِمن مٔریٖضن منٛز اضافہٕ سپُدمُت کِنہٕ نہٕ۔ مگر مختصرن یژھو أسۍ زانُن، یہِ ڈپریشن تہٕ یہِ سٹرس چھُ کیٛاہ؟ یہِ کتٮ۪ن چھُ ٲخٕرکار پٲدٕ سپدان تہٕ کتٮ۪ن چھِ یہِ ہٮ۪کان انسان ؤنِتھ کہِ زِ یہِ انسان ہسا چھُ ڈپریشنُک یا ذہنی تناوُک شکار سپُدمُت؟ تۄہہِ کٔرِو واریاہ سوال اکی ساتہٕ مٲنۍ تو، مگر یِم وٮ۪ژھناوٕنۍ تہٕ یِمن ہُنٛد جواب دیُن چھُ واریاہ لٲزمی تہِ، تاکہِ لوٗکن واتہِ آگٲہی، گژھِ آگٲہی تہِ کہِ یِم تکلیٖف کتہِ چھِ یِوان، کمہِ نوعیت چھِ یِوان برونٛہہ کُن تہٕ اتھ کیٛاہ پزِ اَسہِ کرُن۔ یِتھ پٲٹھۍ تۄہہِ فرموو کہِ سٹرس یا ذہنی تناوٕچ أسۍ کتھ چھِ کران، یہِ چھِ مٲنۍ تو صدیو پٮ۪ٹھٕ سٲنِس یتھ دُنیاہس پٮ۪ٹھ پکان اوسمُت۔ سٹرس اوس برونٛہہ کالہِ تہِ، آز برونٛہہ 200 ؤری، 500 ؤری، 1000 ؤری کتھ کٔرِو، تِمن دۄہن تہِ اوس یہِ ذہنی تناو، ذہنی دباو، انسان اوس کشمکش کران، زندگی ہٕنٛز لڑٲے لڑان، چاہے سُہ دادٮ۪ن سۭتۍ اوسا کران، چاہے جنگی حالاتن سۭتۍ اوسا کران، پننِس نفسس سۭتۍ اوسا لڑان، یا باقی معاملاتن سۭتۍ اوسا لڑان، یا چاہے جسمٲنی یا ذہنی تکالیفن سۭتۍ اوسا لڑان۔ گوٚو، یہِ چھُنہٕ نوٚو چیٖز کینٛہہ تہِ نہٕ، ایسا نہیں ہے کہ یہِ گوٚو پٔتمٮ۪ن 20، 30، 50 ؤرین منٛز ظٲہِر یا 100 ؤریس منٛز ظٲہِر۔ تہٕ یہِ چھُ سانیو پُرکھو تہِ وُچھمُت، یِم سٲنۍ دادا پردادا یتھ أسۍ ونان چھِ، تِمو تہِ چھُ وُچھمُت تہٕ أسۍ تہِ چھِ وُچھان۔ تہٕ یِہوٚے چھُ سٹرس اکھ چیٖز اکھ، یُس زن اَسہِ برونٛہہ کُن وتھ چھُ ہاوان کہِ اَسہِ کِتھ پٲٹھۍ چھُ برونٛہہ کُن پکُن۔ یہِ چھُ اَسہِ، تتھ چھِ أسۍ ونان پازِٹِو سٹرس، ییٚمہِ سۭتۍ سٲنۍ ذہنی صلٲحیت منٛز نکھار یی، تاکہِ أسۍ وٕچھو نٔے ایونیوز، نَیہِ وَتہٕ کَڑو، یِمَن پٮ۪ٹھ أسۍ پَکو تہٕ پَنُن پان محفوٗظ تھاوو۔ محفوٗظٕے یوت نہٕ کینٛہہ، بلکہِ پروگریس کَرو دۄہ کھۄتہٕ زیادٕ۔ أسۍ ہیٚچھو یِمو آفتو نِش، یِمو پریشٲنیو نِش ہیٚچھو أسۍ، تہٕ أسۍ بَنو کٲشِر پٲٹھۍ یَتھ أسۍ وَنان چھِ دٔگۍ دٔگۍ سۄن بَنُن۔ سو أسۍ بَنو تِتھی سۄن تہٕ أسۍ ہٮ۪کو یَتھ دُنیاہَس منٛز ایگزِسٹ گٔژھِتھ، مگر رونقی سان، اَصٕل پٲٹھۍ، خۄش اسلوبی سان، سکوٗن سان۔ تہٕ ییٚلہِ أسۍ سٹرسٕچ کَتھ چھِ کَران، اَمیُک بُنیٲدی یُس زَن وجہ چھُ، یا تہِ چھُ آسان، یہِ ہسا یہِ ماحول سون، سون اوٚنٛد پوٚک، یا تہِ چھُ آسان أنٛدرِم یِم کینٛہہ مادٕ چھِ سٲنِس دٮ۪ماغَس منٛز نیران، یِم سون یہِ ذہنی بیلنس یُس چھُ، سایکولجِکل بیلنس یُس چھُ، اَتھ برقرار تھاوان۔ مگر کُنہِ ساتہٕ چھِ یِمَن مادَن منٛز ہیر پھیر گژھان، اُلٹ پھیر گژھان، زیادتی کمی گژھان، تَمہِ سۭتۍ چھِ یِم ذہنی تکلیٖف رونما ہٮ۪کان گٔژھِتھ۔ اَمہِ علاوٕ چھِ کینٛہہ سایکو سوشل فیکٹرز تہِ آسان، یِم زَن سانہِ سوسایٹی منٛز چھِ، ییٚمہِ سۭتۍ یِم تکالیٖف ظٲہِر چھِ گژھان أکِس اِنسانَس منٛز۔ تہٕ خاص کر اگر أسۍ پریزنٹ ورلڈٕچ کتھ کرو، أزکہِ دُنیہٕچ کتھ کرو، یِتھ پٲٹھۍ تۄہہِ فرموو، پینڈمکٕچ کتھ کرو، یا ییٚتہِ یِم نامُنٲسِب حالات تہِ روٗدۍ 20، 25، 30 ؤریو پٮ۪ٹھٕ، چاہے اَسہِ مین میڈ ڈِزاسٹر وٕچھ یا اَسہِ وٕچھ natural disasters in the form of earthquake آو یا سٔہلاب آو، تہٕ واریاہ طریٖقو وٕچھ اَسہِ کہِ جٲنی مٲلی نۄقصان ہسا گوٚو، خاص کر سانہِ کٔشیٖرِ ہٕنٛز حوالہٕ کتھ چھِ أسۍ کران۔ تہٕ یُتھُے یہِ ماحولیٲتی دباو اَمہِ لیولہِ ہُنٛد، تتھ منٛز چھُ ذہن منتشر گژھان۔ واریاہ لوٗکھ چھِ تِم یِم اتھ وِتھسٹینڈ چھِ ہٮ۪کان کٔرِتھ، یِم اتھ سۭتۍ جنگ چھِ ہٮ۪کان کٔرِتھ تہٕ جنگ چھِ زینان۔ مگر کینٛہہ لوٗکھ چھِ تِم یِم تھوڑا سا اتھ منٛز، مٲنۍ تو تَمہِ حساب کمزور ہِش پٮ۪وان، یِمن زن نفسیٲتی تکلیٖف چھِ پٲدٕ گژھان ذہنس منٛز، تہٕ تِمن چھِ علاج کرناوان تِم تِہُنٛد، چاہے تِم فیملی ممبرن سۭتۍ شیئر کرنا، ہمساین سۭتۍ شیئر کرنا یا پننِس دوستس سۭتۍ شیئر کرنا، تِم چھِ ٲخٕر کار ڈاکٹرس نِش واتان علاج خٲطرٕ حظ۔ بِلکُل، ڈاکٹر صٲب، بیٚیہِ تہِ کینٛہہ سوال چھِ یِمن پٮ۪ٹھ أسۍ کتھ کرو، مگر کینٛہہ کالر تہِ چھِ اَسہِ سۭتۍ وٕنکیٚن فون لاینہِ پٮ۪ٹھ موجوٗد، تہٕ کرون پروگرامس منٛز گۄڈٕنیُک کالر شٲمِل۔ ہیلو۔ السلام علیکم سر۔ وعلیکم السلام، پنُن ناو ؤنِو، کتہِ پٮ۪ٹھ چھِو؟ مےٚ چھُ ناو عبدالحمید صٲب۔ عبدالحمید صٲب، اگر تۄہہِ نفسیٲتی بٮ۪مارِ، ذہنی تناوس حوالہٕ کانٛہہ سوال چھُ، ڈاکٹر صٲب چھِ تُہنٛز کتھ بوزان، تُہۍ ؤنِو سوال، تِم دِن تۄہہِ جواب۔ أسۍ چھِ بڑٕ شُکر گُزار جناب تُہنٛد چینلہِ ہٕنٛدۍ۔ أسۍ چھِ آسان وٕچھان جناب تُہُنٛد چینل، بیٚیہِ چھِ ڈاکٹر صٲبُن تہِ واریاہ شُکر گُزار أسۍ۔ بِلکُل، تُہۍ ؤنۍ تو پنُن سوال۔ ڈاکٹر صٲبَس چھُ مےٚ سوال جناب، فادر چھُ مےٚ، فادر چھُ تھوڑا مےٚ خبر سونٛچان چھُ آسان کینٛہہ ڈِپریشنَس منٛز حظ مٔنٛزۍ۔ بِلکُل۔ اچانک گوٚو أمِس اوترٕ حظ تھوڑا ہاے پریشر گوٚو أمِس اچانک حظ۔ BP اوس أمِس ہاے حظ۔ أکِس دۄن دۄہَن حظ۔ وۄنۍ چھُس بہٕ ڈاکٹر صٲبَس یَژھان یِہوٚے اَمیُک ؤنۍتَن مےٚ ڈاکٹر صٲب۔ نہ، ڈِپریشن کتھ چھِو تُہۍ ونان؟ کِتھۍ علامات گٔے یِم یتھ تُہۍ ونان چھِو کہِ یہِ ہسا گوٚو ڈِپریشنُک شکار حظ؟ جی، جی۔ نہ، مےٚ چھُ باسان سر، یہِ چھُ کتھ چھِ، کم علامات چھِ؟ ہاں۔ سونٛچان ما چھُ آسان سر کینٛہہ؟ نہ، سُہ چھُ وۄنۍ پرٛژھُن تۄہہِ پانے، ما چھُ اخذ کرُن۔ اَسہِ نِش چھُنہٕ تیُتھ تۄہہِ گرس منٛز تۄہہِ CT scan یا MRI کینٛہہ، ییٚمہِ سۭتۍ أسۍ یِم چیٖز ہٮ۪کو وٕچھِتھ، یہِ کیٛاہ چھُ أنٛدٕرۍ کِنۍ سونٛچان۔ گوٚو گۄڈٕنیتھٕے اگر تۄہہِ باسیو پنُن یہِ وٲلد چھُ تۄہہِ، فادر تُہُنٛد چھُ، یہِ چھُ یِتھ پٲٹھۍ أمِس نارمل پنٕنۍ مطلب وایِف چھَنہٕ أمِس بیسِکلی حظ کِہیٖنۍ۔ بہٕ چھُس مطلب سونٛچان ما آسہِ سر اَمہِ موٗجوٗب ما سر کینٛہہ؟ Right, right. وۄنۍ چھُ مےٚ بیسِکلی فادر۔ اگر تۄہہِ باسان چھُ، بہٕ کرٕ تۄہہِ اکھ عرض کرٕ بہٕ تۄہہِ، یہِ ہسا یہِ، یتھ منٛز یژھٕ ہا بہٕ کہِ یوٗتاہ بہٕ تیوٗتاہ بہٕ بوزٕ ہا تُہنٛز ڈِٹیل، مگر شاید چھُنہٕ وقت تہِ تیوٗتاہ اجازت دِوان کینٛہہ، مگر مۄختصرن ونہٕ بہٕ یہِ کہِ ییٚمہِ حساب تۄہہِ چھِ، اگر پننِس فادرس منٛز چھِ کینٛہہ تبدیٖلی وٕچھمٕژ یِوان، یہِ اوس بڑٕ ہشاش بشاش برونٛہہ، بڑٕ اصٕل پٲٹھۍ کتھ کران گرِکٮ۪ن معاملاتن منٛز، بالکل اصٕل پٲٹھۍ حصہٕ نِوان، کھٮ۪وان چٮ۪وان ٹھیٖک، نِندٕر اوس ٹھیٖک پٲٹھۍ کران، بڑٕ اوس خۄش روزان، کتھ باتھ اوس کران أنٛدۍ پٔکۍ، بچن سۭتۍ اوس پیار کران، میلان اوس تِمن سۭتۍ، ہمساین سۭتۍ کرِ ہے سلام بندیک اصٕل پٲٹھۍ۔ تۄہہِ اگر تِژھ تبدیٖلی چھِ باسیمٕژ، خاص کر یِہنٛز یِم اہلیہ چھِ، تِم چھِنہٕ یتھ دُنیاہس منٛز روٗدمٕتۍ کینٛہہ تہِ، تَمہِ حساب ہیٚکہِ کٲشِر پٲٹھۍ قدرتی یُس یہِ جورٕ چھُ راوان یتھ ایجہِ منٛز، یِمن چھِ کینٛژن یِم نفرن تیُتھ معاملات گژھان پٲدٕ کہِ یِم چھِ باسان پنُن پان تنہِ تنہا ہیوٗ۔ اگر تُہنٛدِس فادرس منٛز کینٛہہ علامات چھِ تۄہہِ باسان، یِم مےٚ وٕنی ونۍ تۄہہِ، دِل ملوٗل ہیوٗ روزُن، دِل تنگ ہیوٗ روزُن، یا خاص چھُنہٕ تِتھ پٲٹھۍ کتھ کران کینٛہہ، یا اوور آل أمۍ سٕنٛدِس پرٛٲنِس حسابس منٛز چھِ تۄہہِ واریاہ زیادٕ تبدیٖلی باسان۔ اکھ چھِ کٲشِر پٲٹھۍ وٲنٛسہِ سۭتۍ کُنہِ حدس تام سٲنۍ یِم بُزرگ پتہٕ، مٲنۍ تو سُہ معتبر حسابسٕے منٛز بِہیو کران پرٛٮ۪تھ کُنہِ معاملاتن منٛز۔ بیٛاکھ گوٚو نہ، تۄہہِ چھُ باسان کہِ یُتھ یہِ اوس، أمِس چھِ خاصا چینج آمٕژ اَتھ منٛز۔ أمِس چھِ نارمل روٹیٖن معاملاتن منٛز چینج آمٕژ، کھٮ۪نس چٮ۪نس منٛز تہِ، نِندرِ منٛز تہِ، بچن سۭتۍ گِنٛدنس منٛز تہِ، تۄہہِ باقین بٲژن سۭتۍ مخول مذاق کرنس منٛز تہِ، یا باقین کامن منٛز حصہٕ نِنس تہِ۔ تیٚلہِ چھُ بہتر کہِ أسۍ کرو نہٕ یتھ جایہِ یتھ 2 مِنٹن منٛز کانٛہہ ڈایگنوسِس، بلکہِ اگر تُہۍ تشخیٖص کرنہِ أنِو، أسۍ ہٮ۪کو پننہِ لیولہِ پٮ۪ٹھ وٕچھِتھ کُنہِ قٕسمُک نفسیٲتی تکلیٖف ما چھِ، یِم کیٛازِ چھِ گُم سُم آز روزان حظ۔ بِلکُل۔ ڈاکٹر صٲب، بیٚیہِ کینٛہہ کالر چھِ اَسہِ سۭتۍ۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام، پنُن ناو ؤنِو، کتہِ پٮ۪ٹھ چھِو؟ بہٕ حظ چھُس سوپرٕ پٮ۪ٹھ حظ، جاوید احمد حظ چھُ مےٚ ناو۔ جاوید صٲب، تۄہہِ اگر کانٛہہ سوال چھُ، تُہۍ پرٛژھِو، ڈاکٹر صٲب چھُ بوزان، تِم دِن تۄہہِ جواب۔ آ، اَسہِ حظ اوس ڈاکٹر صٲبَس یہِ پرٛژھُن حظ، اَسہِ حظ چھُ بَچہٕ اَکھ، سُہ حظ چھُ 15 وُہُر حظ۔ بِلکُل، تُہۍ پرٛژھِو، تِم چھِ بوزان۔ ؤنِو، تُہۍ کٔرِو کنٹِنیوٗ۔ آ، سُہ حظ چھُ، بَچہٕ حظ چھُ سُہ، تٔمِس حظ چھِ منٛزٕ گژھان یِتھَے کٔنۍ، برٛٮ۪سوار یا جُمعہ آسہِ نہ حظ، تٔمِس حظ چھِ منٛزٕ گژھان دٮ۪ماغَس کیٛاہ تام، سُہ حظ چھُ ؤسِتھ پٮ۪وان حظ۔ پَتہٕ حظ چھِ گژھان کٲم، 5-6 مِنَٹ حظ چھِ گژھان، تٔمِس حظ چھِ ہٮ۪س یِوان، بیٚیہِ آسان سُہ پنٛنِس ہوش حوالَس منٛز بیٚیہِ۔ أسۍ حظ گٔیے واریاہَن ڈاکٹر، سوپرَس منٛز ڈاکٹر رٲتھٕر صٲب حظ۔ أسۍ حظ گٔے تٔمِس نِش، تٔمۍ دیُت رۄپیہِ 100 دوا، وۄنۍ حظ سوٗزِکھ أسۍ اوترٕ صوٗفۍ صٲبَس نِش حظ۔ ڈاکٹر صوفی حظ چھِ ییٚتہِ بیٚہوان، پَتہٕ حظ گٔے أسۍ تٔمِس نِش، تٔمۍ حظ وُچھ MRI۔ اَتھ دوران ما چھُ پیشاب ژَلان نیٖرِتھ؟ یا نہ، نہ، کِہیٖنۍ حظ، کِہیٖنۍ حظ، کِہیٖنۍ حظ۔ پیشاب ویشاب نہ حظ چھُنہٕ ژَلان نیٖرِتھ کِہیٖنۍ۔ ہَسٕے حظ ٹوٹلی گژھان تٔمِس۔ اَسہِ چھُ باسان سُہ موٗد، أمِس چھُنہٕ شاہ تہِ کھَسان کِہیٖنۍ۔ پَتہٕ حظ نیوٗ اَسہِ سُہ اوترٕ تَمہِ پَتہٕ کَلَس دود یا اُلٹی ہِش باسان؟ نہ، نہ، کِہیٖنۍ حظ، نہ اُلٹی، نہ ژاس کِہیٖنۍ، نہ تَپھ کھَسان۔ پَتہٕ حظ نیوٗ اَسہِ سُہ اوترٕ۔ خاندانَس منٛز یِتھ پٲٹھۍ کٲنٛسہِ؟ نہ، کٲنٛسے نہ حظ اوس نہٕ یِتھ پٲٹھۍ۔ اَسہِ حظ کٔر پَتہٕ کٲم، أسۍ حظ گٔے صوفی صٲبَس نِش، تٔمۍ حظ لیوٚکھ MRI سیوٚدُے۔ تَمہِ پَتہٕ حظ لیوٚکھُن ESS کیٛاہ تام ریٖل شَر۔ اَسہِ حظ ترٛٲے تِم ریٖلہٕ زٕ حظ کَرِ اَسہِ راتھ، مگر رپورٹ دوٚپُکھ آتھوارِ حظ دِمو پَگاہ۔ أمِس حظ چھِ منٛزَے گژھان کیٛاہ تام، وَتہِ آسہِ نہ حظ یہِ پَکان۔ یہِ آسہِ نہ حظ وَتہِ پَکان، وَتہِ حظ چھِ پَکان یہِ، بَس أتی حظ پٮ۪وان۔ پَتہٕ چھِ تٔمِس لُکہٕ ہٕنٛدۍ نفر تُلان حظ تھوٚد، أمِس چھِنہٕ ہٮ۪سٕے آسان، بہٕ کَتہِ آس، بہٕ کوٚت گوٚوُس۔ تۄہہِ یِمن تہِ ڈاکٹر صٲبن ہوومُت چھُ، تِم چھِ بڑٕ سیٖنیَر ڈاکٹر صٲب سانہِ وادی ہٕنٛدۍ۔ تہٕ یِمو چھُ میانہِ حساب صحیح کوٚرمُت۔ اگر مےٚ نِش تُہۍ ییٖہِو، بہٕ تہِ کرٕ ہا بالکل یِتھے پٲٹھۍ۔ یہِ چھُ، مٲنۍ تو، اَسہِ چھُ وٕچھُن یہِ کہِ یہِ چھا لارنہِ ہُنٛد تکلیٖف، مِرگہِ ہُنٛد تکلیٖف کِنہٕ یہِ چھُنہٕ مِرگہِ ہُنٛد تکلیٖف کینٛہہ۔ سُہ نَنہِ اَسہِ اَمی سۭتۍ کہِ یِتھ پٲٹھۍ تۄہہِ ووٚنوُ، اَکھ چھُ تِمو MRI کوٚرمُت، کینٛہہ أنٛدٕرۍ کِنۍ ما چھِ بَچَس کینٛہہ دٮ۪ماغَس منٛز دِقت، کانٛہہ پرٛابلِم ما چھِ۔ دوٚیِم چیٖز، اَتھ چھُ یِمو EEG لیوٚکھمُت، یَتھ أسۍ الیکٹرو اینسیفلوگرافی چھِ وَنان، ییٚمہِ سۭتۍ اَسہِ أنٛدرٕ دٮ۪ماغ چٮ۪ن سیلَن ہٕنٛز، تُہۍ بوٗزِو میٛٲنۍ کَتھ، یہِ دٮ۪ماغ چٮ۪ن یِمَن سیلَن ہٕنٛز یُس الیکٹرک کرنٹ چھِ پَکان، یُس مٲنۍ تو بجلی ہِش اَکہِ نوعیتٕچ چھِ پَکان چھِ سانہِ دٮ۪ماغ مٔنٛزۍ، تَتھ چھُ مٔنٛزۍ ہیرٕ پھیرٕ گژھان، تَتھ چھُ مٔنٛزۍ کٲشِر پٲٹھۍ وَنو شارٹ ہیوٗ گژھان۔ تَمہِ سۭتۍ چھِ یِم دورٕ پٮ۪وان أکِس بَچَس یا جوانَس یا بُزرگَس منٛز تہِ، یہِ ہیٚکہِ کٲنٛسہِ تہِ یہِ چَکر یِتھ۔ مگر عام ایج چھِ یِہوٚے، یَتھ 15-16 ؤرشہِ ایج منٛز یِم چَکر چھِ جٲری گژھان۔ تہٕ موسٹ آف the times چھُنہٕ اَتھ ایز سچ أنٛدٕرۍ کِنۍ کانٛہہ وجہ آسان، مگر یہِ چکرُک معاملہٕ چھُ عام فہم سٲنِس سوسایٹی منٛز، سانہِ، یہِ ہسا یہِ، آبٲدی منٛز آمُت وٕچھنہٕ۔ اگر یِم EEG تہٕ MRI تہِ ٹھیٖک درٛاو، تیٚلہِ چھِ بیٚیہِ برٛونٛہہ کُن تشخیٖص کرنٕچ ضروٗرت۔ بامبرَن چھَنہٕ بالکل کینٛہہ ضروٗرت۔ اگر یہِ لارنہِ ہُنٛد تکلیٖف تہِ آسہِ، یہِ چھُ عام فہم دود۔ ڈاکٹر صٲب، اکھ کتھ حظ ٲس سۄے، تٔمِس حظ چھِ أسۍ پرٛژھان پتہٕ، دپان چھِس، "ژےٚ کیٛاہ گژھان یہِ، یُس ژےٚ یہِ چکر یی؟" سُہ چھُ ونان، "مےٚ حظ چھِ آواز ہِش کیٛاہ تام گژھان، پتہٕ چھِنہٕ مےٚ ہٮ۪سٕے آسان۔" ایگزیکٹلی، مےٚ باسان تُہۍ کٔرِو اکھ چیٖز کٲم، ڈاکٹر صٲبن چھُ تۄہہِ آلریڈی نُسخہٕ ٹھیٖک لیوٚکھمُت، MRI چھُن لیوٚکھمُت، EEG ہن چھُن لیوٚکھمُت۔ اگر نہٕ توتہِ تۄہہِ باسان چھُ کہِ تِژھ فرق آیہِ نہٕ کِہیٖنۍ تہِ نہٕ، تُہۍ ہیٚکِو رجوع اَسہِ نِش کٔرِتھ، أسۍ ہٮ۪کو انشاءاللہ فردر تشخیٖص آسہِ کٔرِتھ، أسۍ ہٮ۪کون اِوٕن ایویلویٹ اَصٕل پٲٹھۍ کٔرِتھ ییٚتہِ ہاسپِٹلَس منٛز، أسۍ ہٮ۪کو تَمی حساب تۄہہِ ؤنِتھ کِتھ پٲٹھۍ کیٛاہ چھُ کَرُن حظ۔ بامبرَن چھَنہٕ بالکل مَرٕ ضوٚرَتھ۔ کُنہِ تہِ صوٗرتَس منٛز چھِ یِم معاملات بَچَن منٛز عام فہم، کھوژُن چھُنہٕ بالکل کینٛہہ تہِ نہٕ، بالکل چھِ یِمَن تکلیٖفَن ہُنٛد علاج حظ۔ بِلکُل۔ ڈاکٹر صٲب، بیٚیہِ کینٛہہ کالر چھِ اَسہِ سۭتۍ۔ ہیلو۔ ہیلو۔ ہیلو، پَنُن ناو ؤنِو، کَتہِ پٮ۪ٹھ چھِو؟ ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ تۄہہِ ما چھُ ٹی وی اَتہِ یَلہٕ؟ اہن حظ۔ ٹی وی یَس کٔرِو آواز بالکل کم۔ غلام احمد گوٗروٗ۔ دوٚپُم ٹی وی یَس کٔرِو گۄڈٕ پنٕنِس ٹی وی یَس، یُس تۄہہِ ٹی وی یَلہٕ چھُو، تَتھ کٔرِو آواز کم۔ ہیلو۔ غلام احمد گوٗروٗ۔ آ، ؤنۍ تو پنُن سوال، ڈاکٹر صٲب چھُ بوزان۔ ٹینشن چھُ، ٹینشن۔ ؤنِو تُہۍ سوال، ڈاکٹر صٲب چھُ بوزان۔ ہیلو۔ سوال ؤنِو پنُن، ڈاکٹر صٲب چھُ بوزان۔ ہیلو۔ دوٚپُم تُہۍ ؤنِو سوال، ڈاکٹر صٲب چھُ تُہٕنٛز کتھ بوزان۔ چلو، لائن گٔے أمِس ڈراپ تہٕ أسۍ نِمون ڈاکٹر صٲب، بیٛاکھ اکھ کالر چھُ اَسہِ سۭتۍ۔ ہیلو۔ ہیلو۔ پنُن ناو ؤنِو، کتہِ پٮ۪ٹھ چھِو؟ تۄہہِ چھُو گۄڈٕ ٹی وی اَتہِ یَلہٕ، اَتھ کٔرِو آواز بنٛد۔ أسۍ حظ چھِ کانٛگرِ پٮ۪ٹھ۔ تۄہہِ چھُ ٹی وی یَلہٕ، اَمِچ آواز کٔرِو بنٛد۔ ٹی وی چ آواز حظ کٔر بنٛد۔ اوکے، ؤنۍ تو پنُن سوال، ڈاکٹر صٲب چھُ تُہُنٛد کتھ بوزان، تِم دِن تۄہہِ جواب۔ مےٚ حظ گٔے سر اَز 5-10 ؤری تہٕ مےٚ چھُ تھوڑا ڈِپریشن گژھان وٲنٛجہِ پٮ۪ٹھ۔ پتہٕ گوس بہٕ کھیبر ہسپتال تہِ، بہٕ گوس صووُر تہِ، بہٕ گوس واریاہن ڈاکٹرن۔ ریٖلہٕ چھِ کران، یہِ چھِ کران، تِم چھِ نیران صاف۔ بیٚیہِ تہِ منٛزٕ چھِ مطلب ٹینشن، تھوڑا ٹینشن چھِ دٮ۪ماغس منٛز آسان، ذہنی پریشٲنی گرٕ کُلی۔ تہٕ اَتھ چھِنہٕ فرقہ گژھان، پتہٕ چھُ پٮ۪وان تُرُن ترٛیش قطرہ چیوٚن منٛزٕ، منٛزٕ پٮ۪وان دوا پھوٚلہ کھیوٚن آرامُک۔ تہٕ گرے ریٖلہٕ پیٖرٕ تِم چھِ سارے نیران صاف، مگر ڈِپریشن زبردست گژھان۔ پتہٕ چھُ اَمہِ ساتہٕ پٮ۪وان تُرُن ترٛیش قطرٕ چیوٚن، کینٛہہ چھُنہٕ، نہ چھُ مطلب اَمہِ ساتہٕ گژھان ہارٹ اَٹیک خطرٕ۔ سر۔ روزان تۄہہِ یہِ دِلٕچ بے قرٲری کِنہٕ کینٛژھس ٹایمس چھِ روزان، 5-10 مِنٹ چھِ روزان، پتہٕ چھِ گژھان ٹھیٖک؟ یہِ حظ چھُ سر مےٚ، یہِ چھِ مطلب تھوڑا مےٚ دٮ۪ماغَس منٛز، مےٚ چھُ تھوڑا ٹٮ۪نشن، یہِ گَرٕ کُے مطلب مسلہٕ اَکھ زٕ چھُ ٹٮ۪نشن مےٚ روزان۔ تہٕ یُتھُے مطلب تھوڑا مےٚ باسہِ آسان گٔے فرق 2 دۄہ، 3 دۄہ، 4 دۄہ، تہٕ روزٕ بہٕ ٹھیٖک۔ پَتہٕ واتہِ بیٚیہِ کینٛہہ ٹایم، بیٚیہِ چھُ مےٚ گژھان یہِ مطلب پَتہٕ کرٛٮ۪کھ گژھِ نیٚبٕرۍ کِنٮ۪تھ، بَچہٕ چھِ، نۄش چھِ، کانٛہہ چیٖز چھُ، کرٛٮ۪کھ کَرِ کانٛہہ، بانہٕ پیٚیہِ ؤسۍ، کینٛہہ پیٚیہِ ؤسۍ، بَس مےٚ چھُ ہارٹَس زبردست آسان زَن تھپھ لَگان، زبردست ڈِپریشن گژھان۔ تۄہہِ کمزور گوٚمُت، تۄہہِ چھا اَمہِ سۭتۍ دۄہ دۄہچہِ کامہِ منٛز خلل تہِ پیوٚمُت؟ یِتھ پٲٹھۍ تُہۍ برٛونٛہہ کٲم کار ٲسِو کران، تُہۍ چھِو نہٕ وۄنۍ کٲم کار تِتھ پٲٹھۍ ہٮ۪کان کٔرِتھ کینٛہہ؟ نہ حظ، ٹوٹل نہ حظ سر کِہیٖنۍ، ٹوٹل گرِ آسان بِہِتھ۔ بَچہٕ چھِ خۄدایَس حوالہٕ، تِم چھِ بَس چلاوان، تِم چھِ آسان پانہٕ ڈرٛیوری کران۔ لیکن مےٚ گٔے تھوڑا بہت ٹٮ۪نشن گرٕ کُنی تہٕ اَمہِ موٗجوٗب۔ اوکے۔ کٲم ہٮ۪کان نہٕ ٹوٹل کِہیٖنۍ سر۔ ٹھیٖک چھُ حظ، یُس تۄہہِ پَنٕنۍ پرٛابلِم یہِ چھِو وَنان، سر۔ اَتھ منٛز چھُ اَسہِ یی باسان کہِ یُس یہِ تکلیٖف چھُ تُہُنٛد، اَتھ چھِ تفتیٖش کَرنٕچ ضوٚرَتھ، تِکیٛازِ اَتھ چھِ أسۍ اینزایٹی ڈِس آرڈر پنٛنہِ زبٲنۍ منٛز وَنان۔ یعنی کہِ ذہنی تناوُک معاملہٕ چھُ یہِ، اَتھ چھُ علاج کَرنٕچ ضوٚرَتھ، تاکہِ أسۍ کَرو پوٗرٕ پٲٹھۍ تُہٕنٛدِس اَتھ دٲدِس تشخیٖص، أسۍ ہٮ۪کو پوٗرٕ پٲٹھۍ پَتہٕ ؤنِتھ کہِ یہِ کَمہِ نوعیتُک تکلیٖف چھُ، کیٛاہ تکلیٖف چھُ حظ یہِ۔ بِلکُل ڈاکٹر صٲب، کَتھ چھِ سَپدان پروگرامَس منٛز وٕنکیٚن ڈِپریشنٕچ، کَتھ چھِ سَپدان سٹرٛسٕچ تہٕ سٹرٛسَس سۭتۍ سۭتۍ یوٚدوَے أسۍ کَتھ کَرو تہٕ پانہٕ چھِ لُکھ یَتھ پروگرامَس منٛز کال کَران تہٕ کال کٔرِتھ ڈاکٹر صٲبَن نِش زانُن یَژھان پنٛنٮ۪ن یِم تِمَن اَندَر علامت چھِ یا ڈِپریشن چھُ یا سٹرٛس چھُ، تَتھ حوالہٕ یَژھان زانُن۔ تہٕ فی الحال نِمون بیٛاکھ اَکھ کالر۔ ہیلو۔ ہیلو، السلام علیکم۔ وعلیکم السلام، پَنُن ناو ؤنِو، کَتہِ پٮ۪ٹھ چھِو؟ أسۍ حظ مُنیٖر احمد بارہمولہ پٮ۪ٹھ حظ۔ ؤنۍ تو پَنُن سوال، ڈاکٹر صٲب چھُ بوزان۔ اَسہِ چھِ واریاہ ایکیوٗٹ پرٛابلِم حظ۔ مےٚ گوٚو واریاہ کال حظ، یہِ ہا یہِ، مےٚ اگر کانٛہہ کٲم آسہِ پٮ۪وان، بہٕ چھُس ٹوٹل ڈِپریشنُک شِکار حظ، مگر فرق چھَنہٕ یِوان کِہیٖنۍ حظ۔ تہٕ بہٕ چھُس کھٮ۪وان اَتھ دوا ڈیگزِک 100، مگر وُنہِ تہِ چھَنہٕ فرق گژھان کینٛہہ۔ مےٚ گوٚو اَتھ ذٔریعہٕ واریاہ کال۔ تہٕ بہٕ چھُس اِنتہٲیی تنٛگ آمُت، اَمہِ نِش عٲجِز واریاہ آمُت، تہٕ کَرٕ ہا بہٕ ڈاکٹر صٲب کیٛاہ دِیہِ ہا اَتھ مَشوَرٕ۔ مگر اگر مےٚ کانٛہہ کٲم چھِ لیکھنہِ، کانٛہہ کٲم کَرٕنۍ چھِ آسان، سُہ چھُس بہٕ جِنابِ یہِ لیکھان حظ۔ ہیلو۔ ہیلو۔ تُہۍ کٔرِو بیٚیہِ رِپیٖٹ، کَمہِ سۭتۍ چھِو تُہۍ عٲجِز ہِش گٔمٕتۍ؟ مےٚ حظ چھِ واریاہ ایکیوٗٹ پرٛابلِم حظ، زبردست۔ اِوٕن کہِ بہٕ چھُس کُنہِ ساتہٕ وَدُن تہِ لاگان، مےٚ چھُ زبردست دٮ۪ماغَس عذاب حظ۔ بہٕ چھُس وَنان أتی، بہٕ کَرٕ نا ڈاکٹر صٲبَس نِش آپریشن یا وغیرہ۔ نہ، تۄہہِ چھا باسان تۄہہِ چھُ کیٛاہ تام وُلٹہٕ دود، خۄداے رٔچھِن کینٛہہ وُلٹہٕ دود ما آسہِ، تَمی سۭتۍ چھےٚ یہِ پرٛابلِم سٲرٕے؟ نہ حظ، وُلٹہٕ دود چھُنہٕ باسان حظ کِہیٖنۍ۔ البتہ مےٚ کَریٛاو برٛونٛہہ تہِ MRI کَلہٕ، سُہ اوس ہاوان بِلکُل نارمَل۔ البتہ مےٚ اوس زُکام روزان زبردست خۄشِک۔ تہٕ تَمہِ سۭتۍ ٲس آز کل چھا تۄہہِ دِل روزان تنٛگ، کھران زَن سورُے جیرٕ ہیوٗ باسان، عجیٖب ہیوٗ باسان، گُٹن ہِش باسان؟ مان سکوٗن قرار، یہِ چھُنہٕ ٹوٹلی کُنہِ کِہیٖنۍ۔ صرف چھُس بہٕ آسان لیکھان، مےٚ کیٛاہ چھُ کَرُن، اگر سبزی آسہِ اَنٕنۍ، یہِ چھُس بہٕ لیکھان حظ، یا باقٕے باقٕے چیٖز، بہٕ چھُس بَناوان۔ بیٚیہِ ما چھُو مثلاً اگر تُہۍ وضوٗ چھِو کَران یا اَتھٕ چھِو پٕٹھراوان، تۄہہِ ما شک روزان خبر مےٚ پٕٹھراوا صحیح پٲٹھۍ، نہ پٕٹھراوما، بیٚیہِ کَرٕ صاف، تہِ ما چھُ گژھان حظ؟ نہ حظ، اَتھ چھُنہٕ مےٚ کِہیٖنۍ۔ مِثال۔ اوکے، صرف چھُ یُتُے یوت، دِلٕچ تنگی چھِ واریاہ زیادٕ، جیرٕ چھُ یِوان واریاہ زیادٕ۔ بِلکُل، ڈاکٹر صٲب، بیٚیہِ کینٛہہ کالر چھِ اَسہِ سۭتۍ، تِم تہِ کَرہوکھ شٲمِل پروگرامَس منٛز۔ تہٕ ہیلو۔ السلام علیکم۔ وعلیکم السلام، پَنُن ناو ؤنِو، کَتہِ پٮ۪ٹھ چھِو؟ منصوٗر مقبوٗل، کُکرناگ پٮ۪ٹھ۔ تھوڑا ؤنِو تھدِ پہمتھ۔ منصوٗر حظ، کُکرناگ پٮ۪ٹھ۔ منصوٗر صٲب، پرٛژھتو پَنُن سوال، ڈاکٹر صٲب چھُ بوزان۔ ڈاکٹر صٲبَس سۭتۍ چھُ مےٚ یہِ کوسچن حظ کہِ آز چھُنہ یہِ سٹڈی رِلیٹڈ ڈِپریشن آسان، کینٛہہ سجیشن ؤنِو تِم کہِ یِم گژھن یِم گژھن کم ڈِپریشن۔ آلریڈی چھُ وٕنکیٚس پیٖر گرُپ وٕنکیٚس سورُے مطلب ڈِپریشنَس منٛز۔ کینٛہہ تِتھۍ سجیشن ییٚمہِ سۭتۍ یِم ہٮ۪کو نہٕ أسۍ کم کٔرِتھ۔ بیٚیہِ کینٛہہ ٹایمِنگ بیسٹ یُس تَتھ رِلیٹڈ آسہِ، سٹڈی کَمہِ ساتہٕ کیٛاہ گژھِ بیٹر۔ ہیلو۔ ہیلو، مقصوٗد صٲب، ڈاکٹر صٲبَس سۭتۍ گوٚو اَسہِ رٲبطہٕ مُنقطع، تُہۍ روٗزِو لاینہِ پٮ۪ٹھ، دُبارٕ کَرو کوٗشِش ڈاکٹر صٲب دِن تُہٕنٛدٮ۪ن سوالَن جواب تہِ۔ تہٕ ناظریٖن محترم، أزکِس پروگرامَس منٛز چھِ کَتھ سَپدان سٹریسَس تہٕ ڈِپریشنَس حوالہٕ۔ تہٕ ییٚلہِ أسۍ نظر ترٛاوو وادی کٔشیٖرِ اندر، یِتھ پٲٹھۍ مےٚ پروگرام کِس آغازَس منٛز ووٚن، تہٕ کیا معاملہٕ چھِ وٕنکیٚن تِم جموں کٔشیٖرِ اندر، ییٚمہِ سۭتۍ اکھ عام انسان یِمن چیٖزن ہُنٛد شِکار ہیٚکہِ سپدِتھ۔ ڈاکٹر صٲبَس سۭتۍ سپُد اَسہِ رٲبطہٕ دُبارٕ بحال۔ مقصوٗد صٲب، تُہۍ کٔرِو پنُن سوال، ڈاکٹر صٲب چھِ تُہٕنٛز کتھ بوزان۔ ڈاکٹر صٲب، کوسچن چھُ مےٚ یہِ حظ کہِ مطلب یُس زَن آز عام ڈِپریشن چھُ گوٚمُت پیٖر گرُپس، کہِ سٹڈی رِلیٹڈ کانٛہہ تہِ اِشوٗ چھُ آسان، پَتہٕ چھُ ڈِپریشنَس منٛز گژھان یہِ مطلب سٹوٗڈنٛٹ۔ مےٚ ؤنۍ تو حظ کینٛہہ تِم سجیشن ییٚمہِ سۭتۍ یہِ اوٚوَر کَم گژھِ یہِ ڈِپریشن۔ تہٕ دوٚیِم کَتھ چھِ مےٚ یہِ کہِ بیسٹ ٹایمِنٛگ کیٛاہ روزِ سٹڈی خٲطرٕ تاکہِ ڈِپریشن گژھِ کَم۔ تہٕ بیٚیہِ اگر کینٛہہ رِلیٹِڈ اَتھ آسہِ تہٕ تِم سجیشن ؤنِو۔ آ، تۄہہِ پرٛژھوٕ واریاہ اکھ اَصٕل سوال، مگر مےٚ باسان مےٚ دِن ساحل صٲب تھوڑا ٹایم یہِ، بِلکُل، بِلکُل، تُہۍ نِیِو ڈاکٹر صٲب۔ أسۍ نِمون ٲخری کالر یِہوٚے، تُہۍ نِیِو ٹایم، پرواے چھُنہٕ۔ بچن ہٕنٛدٮ۪ن معاملاتن سۭتۍ چھُ یہِ وابستہٕ جُڑِتھ، تَتھ منٛز چھِ سٲنۍ بچہِ تہٕ تُہٕنٛدۍ بچہِ تہٕ پرٛٮ۪تھ کانٛہہ بچہِ سٲری دُنیاہُک، خاص کر کٔشیٖرِ ہٕنٛز کَتھ کَرو أسۍ۔ بہٕ وَنہٕ کینٛہہ ٹِپٕس تۄہہِ، یِم تۄہہِ یاد چھِ تھاوٕنۍ، چاہے تُہۍ کُنہِ تہِ وٲنٛسہِ منٛز چھِوا، لۄکٕٹۍ چھِوا، جوان چھِوا یا بُزرگ چھِوا۔ مےٚ چھُ پننہِ حساب اکھ نمونِک اکھ بنوومُت، یتھ بہٕ ABCDEFGHI چھُس ونان، یِم زن ABCD یُس زن بیسِک پرناوان چھِ نرسٔری یس منٛز۔ یِم ABCD چھِ تۄہہِ یاد تھاوُن، پتہٕ اتھ A یس چھُ اکھ معنی اکھ تتھ منٛز۔ A معنی گوٚو ایڈی، یعنی کہِ نِندرِ ہن کرٕنۍ کم سے کم 7 ٹُو 8 گھنٹہٕ روزان۔ بیٚیہِ پننِس ٹایمس پٮ۪ٹھ شامس شۄنٛگُن، پننِس ٹایمس پٮ۪ٹھ صُبحس وۄتھُن۔ یہِ نہٕ کہِ نٮ۪صفہٕ نِندٕر کرو راتس تہٕ نٮ۪صفہٕ نِندٕر دۄہلہِ، کالہٕ شۄنٛگو ژیٖرۍ، صُبحس وۄتھو ژیٖرۍ، تہِ نہٕ کینٛہہ، برابر ٹایمس پٮ۪ٹھ 7-8 گھنٹہٕ نِندٕر، صُبحس تہِ برابر ٹایمس پٮ۪ٹھ وۄتھُن۔ دوٚیِم چھُ B، balanced diet. Balanced ڈایٹس منٛز چھُ یِوان اَسہِ خاص کر پروٹیٖنزن ہُنٛد استعمال کرُن، فروٹس چھِ تِم کھیٚنۍ، سبزی چھِ زیادٕ پہن استعمال کرٕنۍ، شُگر چھُ کم کرُن حظ، سالٹ چھُ، نوٗن کم تھاوُن، تہٕ آیلی یِم تہِ فوڈس چھِ تِم چھِ کم کرٕنۍ، فیٹس چھِ کم کرٕنۍ حظ۔ جنک فوڈ خاص کر وَنہٕ بہٕ ییٚتہِ بٔچِیَن، بَچَن، یِم لۄکٕٹۍ سٲنۍ چھِ، یِم چھِ جنک فوڈس واریاہ کھٮ۪وان، سُہ چھُ بالکل ایوایڈ کرُن، تاکہِ تُہۍ روٗزِو جسمٲنی تہٕ ذہنی طور تندرست حظ۔ پتہٕ گوٚو C، connecting to your own people، چاہے دوست چھا، چاہے فونس پٮ۪ٹھ کٔرِوا یا سوشل میڈیاہس پٮ۪ٹھ کٔرِوا، پنٕنۍ رشتہٕ دار چھِوا تۄہہِ، پنٕنۍ انٛگ ٲشناو چھِوا، چاہے ییٚتہِ چھِ یا نیٚبرٕ چھِ، get connected to people, get connected to your loved ones, to your friends and relatives. پتہٕ گوٚو D، devote yourself to Almighty، یتھ فیتھس سۭتۍ أسۍ بِلانٛگ چھِ کران، ہندو، مسلم، سکھ، عیسائی، پننِس خۄدا صٲبس کٔرِو منٛگہٕ منٛگ، سُہ چھُ کران اتھ سٹرٛسس واریاہ دوٗر۔ بیٛاکھ D گوٚو devote yourself to the social causes، کُنہِ ساتہٕ کانٛہہ آسہِ مُستحق، کانٛہہ آسہِ نیٖڈی، تِمن کٔرِو مدد، یا اصل کامہِ یِم سپدان چھِ سٲنِس أنٛدۍ پٔکِس منٛز، تِمن منٛز نِیِو حصہٕ۔ بیٛاکھ D چھُ say no to drug addiction، پانے مہٕ کٔرِو منشیاتی ادویاتن ہُنٛد یا نِندرِ ہٕنٛدٮ۪ن دواہن ہُنٛد استعمال کینٛہہ۔ تَمہِ پتہٕ چھُ D پتہٕ E یِوان، ریگولر ایگزرسائز۔ ایگزرسائز ہن چھِ پوٗرٕ پٲٹھۍ کرٕنۍ، چاہے تُہۍ جِم گٔژھِو نہٕ کِہیٖنۍ، گری کٔرِو لانس منٛز، ہالس منٛز پننِس کٔرِو ایگزرسائز، کوچس منٛز نیٖرِو، تتہِ پٔکِو اورٕ یورٕ۔ تَمہِ پتہٕ چھُ F، اگر تۄہہِ مُشکِلات زیادٕ چھِ، فاینڈ ہیلپ۔ F معنی گوٚو find help from your family members, from your friends, from your local doctor، یا یِم تہِ اَتہِ نزدیٖکی منٛز تِم اَتھ وٕچھان آسَن اَتھ دٲدِس، تِمَن سۭتۍ کٔرِو کَتھ۔ چھُ G، کر منٛز استدعا کہِ یِم پینڈمِک کہِ سٹرٛس منٛز نیرنہٕ خٲطرٕ چھُ اَسہِ، you have to get vaccinated. So get vaccinated at the earliest، تاکہِ سٲنۍ یہِ پلینٹ روزِ سیف، أسۍ روزو سیف تہٕ سانہِ سۭتۍ روزن باقی تہِ سیف۔ تَمہِ پتہٕ چھُ I، واریاہ اِمپاٹنٹ، EFGH، H آو منٛزٕ، H گوٚو ہابی پنٕنۍ کرٕنۍ کریٹ، چاہے پرٛٲنۍ ہابی کرو فالو یا نَیہِ ہابیٖز کرو۔ تَتھ منٛز چھِ گرِکٮ۪ن، یِم اگر مٲج آسہِ اَسہِ گرِ، تِمن مدد کرُن کِچنس منٛز، لۄکچہِ لۄکچہِ کامہِ کرنہِ، پینٹِنٛگس منٛز، آرٹس منٛز نیُن حصہٕ، گرِ آسہِ کِچن گارڈن ہن تَتھ سۭتۍ لوٚگ، یا گرِ آسہِ باغ ہن تَتھ سۭتۍ لوٚگ۔ گوٚو یِم چھِ تِتھۍ ہابیٖز، یا مطلب گرس منٛز اِنڈور گیمزن سۭتۍ ہیٚکِو تُہۍ پنُن پان آوُر تھٲیِتھ۔ تَمہِ پتہٕ گوٚو I، تَتھ منٛز چھِ ترٛےٚ چیٖز یِوان I یَس منٛز، ساروی کھۄتہٕ اہم، اِمپرووایز your self, پَنٕنۍ مینٲرٕس، ایٹِکیٹٕس کٔرِو یہِ ہسا یہِ بَڑٕ اَصٕل پٲٹھۍ اِمپروٗو، تاکہِ یُس سٲنۍ سینِٹیشن أنٛدۍ پٔکۍ چھِ، تِکیٛازِ ییٚمہِ پینڈمِکَن ہیٚچھنو اَسہِ کہِ اَسہِ چھُ صاف صفٲیی ہُنٛد خاص خیال تھاوُن۔ سو یہِ چھُنہٕ میونسپلٹی پٮ۪ٹھ سورُے ڈِپٮ۪نٛڈ تھاوُن کینٛہہ، گرِ پٮ۪ٹھ چھُ سٹارٹ کَرُن، أسۍ تھاوو صاف صفٲیی گرِ أنٛدرَے یوت نہٕ کینٛہہ، گرِ أنٛدۍ پٔکۍ تھاوو صاف صفٲیی۔ اِنوویٹ چھُ کَرُن، نٔے نٔے چیٖز ہیٚچھ، لایک یہِ ویبِنار چھِ أسۍ یا أسۍ چھِ وٕنکیٚنَس ٹیلی کالز کَران، وٕنکیٚنَس یِتھ پٲٹھۍ کَران چھِ، یہِ آو نوٚو چیٖزا اَکھ۔ گوٚو یُس یہِ پینڈمِک اوس، یہِ کیلیمِٹی ٲس، أمۍ دِژ اَسہِ اَکھ اَپرچُنِٹی تہِ، أسۍ کَرو نٔے نٔے چیٖز۔ ساروی کھۄتہٕ اہم I، بیٛاکھ اَکھ I چھُ اِنٹراسپیکشن، پنٛنِس پانَس، ہم کو ٹٹولنا ہے اپنے آپ کو، ہم کیا کر رہے ہیں، کس لیے کر رہے ہیں، میرے کام سے کسی کو پریشانی مت ہو رہی۔ اگر فٲیدٕ چھُس نہٕ یِوان کینٛہہ، مگر مہربٲنی کٔرِتھ تُہنٛزِ کامہِ سۭتۍ گٔژھ نہٕ بیٚکِس پریشٲنی واتٕنۍ کینٛہہ۔ اگر تُہۍ ماسک چھِو نہٕ لاگان کِہیٖنۍ، تَمہِ سۭتۍ یی، اگر پانہٕ چھِو تُہۍ سیف، پانہٕ چھِو تُہۍ جوان، تۄہہِ چھُ باسان اَسہِ گژھِ نہٕ کینٛہہ، مگر بیٚکِس گژھِ نۄقصان۔ گوٚو اِنٹراسپیکشن چھُ پنٛنِس پانَس تہِ کَرُن، یوٗتاہ بہٕ مشقت چھُس کَران، محنت چھُس کَران، بہٕ چھُسا صحیح وَتہِ منٛز کَران کِنہٕ بہٕ چھُس یہِ سوسایٹی اگینسٹ کَران۔ مینی ٹایمٕز چھِ أسۍ یہِ تہِ وٕچھان کہِ أسۍ چھِ سوشل میٖڈیاہَس پٮ۪ٹھ تِتھۍ آیٹم ترٛاوان، یِم زَن بِلکُل مٲنۍ تو اینٹی سوشلی چھِ تَمہِ حِسابہٕ آسان، تِتھۍ ویٖڈیوز چھِ ترٛاوان، یِم زَن واریاہ ٹایمَن حقیٖقتاً چھِنہٕ آسان کِہیٖنۍ تہِ نہٕ، مگر أسۍ چھِ ترٛاوان پنٛنہِ جسٹ فار our excitement, أسۍ چھِ ترٛاوان تِم فیس بُکَس پٮ۪ٹھ یا واٹس ایپ گرُپَن منٛز، ییٚمہِ سۭتۍ زَن اَکھ بِلکُل سورُے سماج سون تشویٖشَس منٛز چھُ گژھان۔ تِم چیٖز چھِنہٕ کَرٕنۍ کِہیٖنۍ۔ گوٚو، یِم چیٖز اگر أسۍ کَرو، یِمو سۭتۍ میلہِ اَسہِ واریاہ ذہنی تہٕ جسمٲنی سکوٗن، تاکہِ أسۍ بَڑو برٛونٛہہ کُن، سون سوسایٹی، سون یہِ پلینٹ روزِ ہمیشہِ خٲطرٕ سیف۔ ڈاکٹر صٲب، وقتٕچ کٔمی کِنۍ ہٮ۪کو نہٕ أسۍ پوٗرٕ کَتھ کٔرِتھ کینٛہہ، حالانکہِ یہِ چھُ اَکھ وسیع موضوع اَکھ، یَتھ پٮ۪ٹھ گھنٹہٕ وادَن تہِ اگر کَتھ کَرو تہٕ سُہ تہِ چھُ کَمٕے۔ تہٕ مگر أسۍ تہِ چھِ باؤنڈ پنٛنِس ٹایمَس، کینٛہہ پروگرام چھِ بیٚیہِ تہِ آسان۔ تہٕ فی الحال چھُ تُہُنٛد سٮ۪ٹھاہ شُکریہ کہِ تُہۍ آیوٕ سٲنِس پروگرامَس منٛز، تہٕ وۄمید کَرو ییٚلہِ أسۍ بیٚیہِ تہِ یَژھو تۄہہِ تکلیٖف دیُن تہٕ تُہۍ کٔرِو تَمہِ ساتہٕ اَسہِ بھرپوٗر تعاوُن، تاکہِ عام لُکَن تام ہٮ۪کو أسۍ اَمہِ حوالہٕ صحیح زانکٲری واتنٲیِتھ تہٕ لوٗکَن یی اَکھ میسیج اَکھ تہِ دِنہٕ۔ ناظریٖن محترم، یِم ٲسۍ ڈاکٹر عبدالماجد صٲب، یِم زَن ماہرِ نفسیات چھِ، وادی ہٕنٛدۍ معروٗف ڈاکٹر چھِ تہٕ وادی اندر پنٕنۍ خدمات تہِ انجام چھِ دِوان۔ فی الحال سپٕز أزکِس پروگرامس منٛز نفسیٲتی بٮ۪مارٮ۪ن حوالہٕ کتھ تہٕ پگہٕکِس پروگرامس منٛز سپدِ بیٚیہِ کُنہِ بٮ۪مارِ حوالہٕ کتھ۔ فی الحال دِیِو یہِ پروگرام ییٚتھی اختتام کرنُک اجازت۔ خدایس حوالہٕ۔